السلام علیکم دوستو، خوش آمدید ہے آپ سبھی کو میری چینل میں۔ آج ہم نے لایا ہے ایک ویڈیو ان لڑکیوں کے اوپر جنہوں نے کشمیر کا پوری طریقے سے نام برباد کر دیا ہے اور کشمیر کو دلی بنانے میں کوئی کسر نہیں چھوڑی ہے۔ مارکیٹن منٛز وٕچھِو، پارکن منٛز وٕچھِو، خدا کی قسم، گرن منٛز بے حیٲیی سُتن لاگن میٲنۍ بیٚنہِ، مگر بوے چھُنہٕ وننہٕ خٲطرٕ تیارے۔ دوٚپمَس، بایا، ژٕ کیازِ نہٕ نصیحت کران؟ دوٚپُن، کر کیٛاہ، مانن وٲلۍ ما چھِ؟ دوٚپمَس، کیوں نہیں ماننے والے؟ کوٗر چھِ خدا کی قسم، عالمہ چھِ واللہ، خاندار چھُ دپان یورٕ گوٚو عالمہ تھاوٕنۍ۔ جس کسی نے آپ میں سے ابھی تک میری چینل کو سبسکرائب نہیں کیا، پلیز وہ جا کے چینل کو سبسکرائب کرے، تاکہ مجھے سپورٹ کی بہت ضرورت ہے، مجھے آپ کا سپورٹ ملے۔ ہر کوئی ویڈیو میں آپ سب کے سامنے لاتا ہوں، چاہے نیوز ہو، میرا ولاگ ہو یا کشمیر کے کوئی اور مسئلے ہو، اس لیے میری چینل کو سبسکرائب کریں، مجھے سپورٹ کی بہت ضرورت ہے۔ چلیے آپ ویڈیو دیکھتے رہیے۔ اللہ حافظ۔ از چھِ میٲنۍ بیٚنہِ کران فخر تہٕ ناز۔ از چھُ مس آسان اکہِ سایڈٕ، یہِ چھِ آسان دُنیاہس منٛز فٲنٛکہٕ وایان، یہِ چھِ آسان دُنیاہس منٛز نہ جانے کم کم تران کران۔ دوٚپمَس، میٲنۍ بیٚنہِ، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، ہتا مےٚ چھُنہ طریٖقہٕ روٚٹمُت ویسٹرن کلچر، مےٚ چھُنہ طریٖقہٕ روٚٹمُت یہوٗدٮ۪ن ہُنٛد، مےٚ چھُنہ طریٖقہٕ روٚٹمُت نصرانٮ۪ن ہُنٛد۔ از چھِ میٲنۍ بیٚنہِ ٹیوٗشن نیران، تلہٕ چھُ سُتن لٲگِتھ۔ از چھِ میٲنۍ بیٚنہِ ٹیوٗشن نیران، تلہٕ چھُ خدا کی قسم پینٹ لٲگِتھ۔ مےٚ دوٚپ، اتہِ چھُنہٕ فِکرے تران مرد چھا کِنہٕ، اتہِ چھُنہٕ فِکرے تران لڑی چھا کِنہٕ لڑکہٕ چھُ۔ چھا فِکرِ تران؟ از چھُ یۄسٕے پِک مرد لاگان، سۄے پِک چھِ لڑکی تہِ دِوان۔ یُسُے پینٹ مرد لاگان، سُے پینٹ چھُ کوٗر لاگان۔ ہتا یُسُے بوٗٹھ مرد لاگان، سُے بوٗٹھ چھُ خاتوٗن لاگان، کوٗر لاگان۔ مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛاہ گوٚو، یہِ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، یہِ ہا چھُ تُہنٛدٮ۪ن اعمالن ہُنٛد سزا، یہِ ہا چھُ تُہنٛدٮ۪ن اعمالن ہٕنٛدۍ کرتوٗت۔ یِم ہا چھِ اعمال میٲنِس دربارس منٛز اَمی آیہِ یِوان۔ بہٕ چھُس تَمی آیہِ ہیٚرِ بلایہِ سوزان، بہٕ چھُس تَمی آیہِ ہیٚرِ آفت سوزان۔ ہتا میانہِ بایہِ، میانہِ دوست، کر تہٕ پننہِ بیٚنہِ روک تھام۔ رُکاوتن پنٕنۍ بیٚنہِ۔ اجہِ بیٚنہِ آسن مےٚ ناراض تہِ گژھان، اجہِ بیٚنہِ آسن مےٚ یکہٕ تہِ کڑان، اجہِ بیٚنہِ آسن مےٚ ووو تہِ کڑان، مگر اجہِ بیٚنہِ آسن دعا تہِ۔ سارے ما چھِ؟ کینٛہہ چھِ دُنیاہس منٛز تِم تہِ یِم پردٕ یژھان کرُن، کینٛہہ چھِ دُنیاہس منٛز تِم تہِ یِم نمازِ تہجد تہِ چھِ پران، کینٛہہ چھِ دُنیاہس منٛز تِم میانہِ بیٚنہِ تہِ یِم حیادار چھِ، پردٕ دار چھِ، شرمدار۔ میانہِ خدایہِ، تِمن کورٮ۪ن تھاو ہمیشہِ شرمدار۔ دوستو، ویڈیو کلپ تو آپ لوگوں نے دیکھ ہی لی۔ میں نے ان کی آواز اس لیے میوٹ رکھی کیونکہ یہ آپس میں گالیاں دے رہی تھی۔ ان لڑکیوں نے تو بے شرمی کی حد ہی پار کر لی۔ چلیے، اگر آپ کو میرا ویڈیو پسند آیا، پلیز اور پلیز اور پلیز میری چینل کو سبسکرائب کریں۔ باقی خدا حافظ۔